سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم۔ صدق الله العلي العظيم۔ أزِچ یۄس یہِ نِشست أسۍ آرگنایز کران چھِ، اَمیُک مُدعا تہٕ مقصد چھُ، یُس آز کل کِس وقتس منٛز کٔشیٖرِ منٛز، خاص کر کشمیٖرٕچ دٔلیٖل کرٕ بہٕ پنٕنۍ ماجہِ کٔشیٖرِ ہٕنٛز کتھ، زِ ییٚتہِ چھُ آز کل نوٚو اکھ ٹرنڈا اکھ چلان کہِ یتھ ٹرنڈس منٛز یتھ أسۍ ونان چھِ جادوگٔری سسٹم۔ گۄڈٕنیتھ چھُس بہٕ پننٮ۪ن میٖڈیا کٮ۪ن پٔرسنن وژھِ وٲنجہِ استقبال بیٚیہِ اکہِ لٹہِ کران، یتھ منٛز گٹہِ منٛز گاش، کلچر آف کشمیر، خان سپیکس، تہٕ بیٚیہِ تہِ چھِ کینٛہہ چینلز حظ، یِمن ہٕنٛز وژھِ وٲنجہِ شُکر گُزار کہِ یِم چھِ سٲنِس یتھ مُہِمس ہر وقتہٕ برونٛٹھ پکناونٕچ کوٗشش کران، یِم بے لوث کٲم چھِ کران۔ بہٕ چھُس یِہُنٛد ہتہِ ہتہِ پھِرِ، ہتہِ ہتہِ پھِرِ شُکر گُزار کہِ تِم چھِ اسہِ ہر وقتہٕ ساتھ دِوان۔ تہٕ سٲنۍ یۄس یہِ کتھ أکِس عامس تامتھ واتناونس منٛز چھُ یِہُنٛد کلیٖدی رول۔ غرض تہٕ مُدعا تہٕ مقصد چھُ أزکہِ ییٚمہِ نِشستُک یہِ کہِ کینٛہہ کال برونٛٹھٕ پٮ۪ٹھٕ، واریاہ کال گوٚو، بہٕ وَنہٕ کینٛہہ یَتھ پٮ۪ٹھ خاص کر أسۍ وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ عام طور وٕچھان چھِ کہِ ییٚتہِ چھُ آز کل سُہ جادوگٔری ہُنٛد اکھ ٹرنڈ اکھ بنیومُت۔ سُہ ٹرنڈ، ییٚمۍ ٹرنڈن کٔشیٖرِ ہٕنٛدِس ہر کُنہِ شعبس منٛز، ہر کُنہِ فِکرِ منٛز، ہر کُنہِ طبقس منٛز اکھ عجیٖب قٕسمُک اکھ، مطلب، ولہٕ ولہٕ پٲدٕ کوٚرمُت چھُ، ییٚمہِ کِس بُنیاد سۭتۍ ہر کانٛہہ ڈِسٹٔرب چھُ۔ وننُک مُدعا چھُ یہِ کہِ مےٚ اوس آز برونٛٹھ، یِم میٲنۍ وٕچھن وٲلۍ آسن، تِمن چھِ پاے زِ مےٚ اوس آز برونٛٹھ کینٛہہ وقت اکھ پوسٹ اکھ فیٖلڈس منٛز ترٛوومُت زِ أسۍ کرو یۄس یہِ مُہِم چھِ، یۄس اَسہِ یہِ کالا جادو یتھ أسۍ ونان چھِ، یُس سسٹم، اتھ خلاف کرو أسۍ پنٕنۍ مُہِم سٹارٹ۔ اور اتھ مُہِمہِ منٛز منجو مےٚ واریاہن کینٛژن برادری ہٕنٛدٮ۪ن باین، پننٮ۪ن سوشل میٖڈیا کٮ۪ن باین، تہٕ خاص کر اتھ منٛز چھِنہٕ تِمے یٲتۍ کینٛہہ، باقین تہِ امیُک بھرپوٗر تعاوُن، اور تِمو کوٚر مےٚ تعاوُن۔ حالانکہ میٲنِس میسنجرس پٮ۪ٹھ یا بیٚیہِ کُنہِ طریٖقہٕ، کُنہِ تہِ سورسز ذٔریعہٕ وٲتۍ مےٚ نِش واریاہ تِم کتھ باتن ہٕنٛدۍ سلسلہٕ کہِ یتھ منٛز تِمو ووٚن کہِ أسۍ حظ چھِ ہر وقتہٕ ظفر صٲب تۄہہِ سۭتۍ۔ خاص کر تتھ منٛز چھُس بہٕ بیٚیہِ تہِ ونان اکہِ لٹہِ، تتھ منٛز کوٚر سٲنۍ یُس اَسہِ میٖڈیا ٹیٖم چھُ، مطلب، یِہُنٛد چھُس بہٕ واریاہ زیادٕ، حدٕ کھۄتہٕ زیادٕ، حدٕ کھۄتہٕ زیادٕ شُکر گُزار کہِ یِمو کوٚر اَسہِ سپورٹ اتھ منٛز۔ مُدعا چھُ زِ اگرے أسۍ آز کل کِس وقتس منٛز یہِ وٕچھان چھِ، یہِ سسٹم أسۍ وٕچھان چھِ، یہِ چھُنہٕ أزیُک کینٛہہ۔ رسول پر نور، تاجدار انبیاء محمد رسول اللہ صلی اللہ علیہ وصحبہ و اولادہ و ازواجہ و ذریاتہ و اہل بیتہ و اجمعین، یِمن خلاف تہِ آیہِ یِم سٲزشہِ کرنہٕ، امہِ قٕسمٕچہِ سٲزشہِ کرنہٕ۔ تمہِ پتہٕ آیہِ تابعیٖنن پٮ۪ٹھ تہِ کرنہٕ، تمہِ پتہٕ آیہِ صحابین پٮ۪ٹھ تہِ کرنہٕ، تبع تابعیٖنن پٮ۪ٹھ تہِ کرنہٕ، اولیاء کرامن پٮ۪ٹھ تہِ کرنہٕ۔ اور یہِ سسٹم چھُ کٔشیٖرِ منٛز وٕنکیٚس بڑٕ ٹاپس پٮ۪ٹھ چلان۔ اور امیُک ذمہٕ وار کُس چھُ؟ امیُک ذمہٕ وار چھِ أسۍ پٲنۍ پانس پانے۔ کیازِ تمیُک مین وجہ چھُ کہِ گرن منٛز فتنہٕ تہٕ فساد، گرن منٛز اکھ أکۍ سُنٛد ازروُن، اکھ أکۍ سُنٛد نہ، سُہ تتھ چھِ أسۍ ونان حظ، سُہ ازروُن، پتہٕ چھُ سُہ اکھ چیٖز اکھ، سُہ جیلسی اکھ، سُہ جلن اکھ، ییٚمہِ کِس وجہس پٮ۪ٹھ سٲنۍ موج بیٚنہِ، سون بوے، سٲنۍ شُرۍ یِم حربہٕ استعمال کرنہٕ خٲطرٕ ریڈی چھِ گٔمٕتۍ۔ پتہٕ چھِ گژھان یِم یِمن جعلی پیٖرن نِش، تِم جعلی پیٖر یِم ڈِفرنٹ علاقن منٛز چھِ۔ خاص کر بہٕ وَنہٕ، مےٚ دوٚپ کہِ مےٚ آیہِ لوکیشنس منٛز، ییٚمہِ حساب مےٚ آیہِ، پٹن ایریا چھُ اَسہِ حظ یِوان، یپٲرۍ چھُ بڈگامہ ایریاہس منٛز یِوان، سرینگرس منٛز چھُ لال بازار، بٹہٕ کدل، باقٕے اَتھ ایریاہس منٛز یِوان، پاپور چھُ یِوان، پُلووم چھُ یِوان، اننت ناگ چھُ یِوان۔ مگر تُہۍ وٕچھِو، یہِ بے ضمیٖر اِنسان کوتاہ چھُ ضمیٖر فروش کہِ یہِ چھُنہٕ پننِس خاندارس تہِ بخشان، یہِ چھُنہٕ پننہِ کورِ تہِ بخشان، موہنیو چھُنہٕ زنانہِ بخشان، زنانہٕ چھنہٕ موہنیوس بخشان۔ اور کُنہِ نتہٕ کُنہِ طریٖقہٕ چھُ یہِ یژھان یہِ أمِس کمزور کرُن، بذریعہٕ یۄس یہِ اکھ حیوانیت أمۍ سٕنٛدِس دٮ۪ماغس منٛز چھِ، حیوٲنی طاقت اکھ چھُ، امہِ حیوٲنی طاقتہٕ سۭتۍ چھُ یہِ اکھ أکِس پٮ۪ٹھ حٲوی سپدان۔ اور تِم نفر تہِ چھِ یِم أمِس اتھ حیوٲنیتس ساتھ دِوان چھِ۔ تِمو چھِ تھزٕ تھزٕ ٹوپہِ لاجمژٕ، تھزٕ تھزٕ یِمن حظ پلنگن پٮ۪ٹھ چھِ تِم بِہِتھ، تھزٕ تھزٕ قٕسمٕچہِ تسبیح چھِ تِمن اتھس کٮ۪تھ حظ آسان، اتھن کٮ۪تھ، یِمن اتھن چھکھ آسان واجہِ لٲگۍ لٲگۍ۔ تو تمہِ پتہٕ چھِ یِم چیٖز، یِم حربہٕ کران، یہِ چھِ تِہنٛدِ خٲطرٕ، چھِ تِمن ہٕنٛدِ خٲطرٕ گۄڈٕنِچ شرم۔ چاہے سُہ کانٛہہ تہِ مکتبہ فکرس سۭتۍ آسہِ، کانٛہہ تہِ مکتبہ فکر، چاہے سُہ سُنی آسہِ، چاہے سُہ شیعہ آسہِ، چاہے سُہ ہیوٚنٛد آسہِ، چاہے سُہ یہوٗدۍ آسہِ، چاہے سُہ نصاران آسہِ، کُس تہِ آسہِ، بہٕ چھُس دپان کہِ تٔمۍ سُنٛد ضمیٖر کِتھ پٲٹھۍ چھُ یہِ تٔمِس دِوان اجازت یہِ کرنہٕ خٲطرٕ؟ اور یہِ زٲنِتھ زِ بہٕ اگرے یہِ کران چھُس، ییٚمِس بہٕ یہِ ونان چھُس کر، سُہ تہِ چھُ انسانٕے۔ یُس یہِ کرن وول چھُ، سُہ تہِ چھُ انسان۔ ییٚمِس پٮ۪ٹھ یہِ کران چھُ، سُہ تہِ چھُ انسانٕے۔ تُہۍ وٕچھِو، أسۍ کۭتیاہ چھِ امہِ انسٲنیتٕکۍ دُشمن۔ امہِ انسٲنیت کہِ دُشمن سۭتۍ کوتاہ کوٚر اسہِ یہِ قوم پنُن پتھ۔ خاص کر یِم اسہِ أزیُک سسٹم اکھ چھُ بنیومُت، میکسِمم وٕچھِو تُہۍ یِمن پینجن پٮ۪ٹھ، یِمن جادوگرن نِش چھِ خاص کر زنانہٕ گژھان، کورِ گژھان۔ مطلب، بہٕ ونہٕ، اتھ منٛز چھِ زیادٕ پہنتھ انوالومنٹ زنان مۄہنوِ سٕنٛز۔ مگر یۄس یہِ زنان مۄہنیو یہِ گژھان چھُ، أمِس چھا یہِ مرد ونان شامس، "ژٕ کوٚتُے ٲسٕکھ گٔمٕژ؟" نہ، سُہ چھُنہٕ تٔمِس ونان کِہیٖنۍ۔ سُہ چھُ تٔمِس ونان، "بہٕ درٛایس ژوٚٹ اننہِ۔" پتہٕ چھُنہٕ آسان سۄے ژوٚٹ انان، انان چھِ آسان تٔمۍ تتھ منٛز تٔمِس سُہ کانٛہہ قٕسمہٕ سحر تھوٚومُت کٔرِتھ۔ تَمہِ پتہٕ چھُ سُے کھیٛاوناوان۔ پتہٕ چھِس ونان، "وۄنۍ ہسا ترٛٲیزِ ژٕ۔" یُس یہِ جعلی پیٖر چھُس آسان، یُس یہِ جعلی جادوگر چھُ آسان، یہِ چھُ أمِس ونان، دپان چھُ، "یہِ ہسا ترٛٲیزِ وۄنۍ سِنِس منٛز، یہِ ہسا ترٛٲیزِ أمِس یتھ منٛز، یہِ ہسا ترٛٲیزِ۔" مطلب، یہِ چھِ اکھ حیوٲنیتُک اکھ سُہ، مطلب، سُہ انتہا، ییٚتٮ۪تھ یِم سٲری انتہا ؤسۍ چھِ پٮ۪وان۔ یہِ چھُ پننِسٕے گرس خلاف کران یہِ۔ حتیٰ کہِ اگرے یہِ مُسلمان چھےٚ وننہٕ کِنۍ، یا مرد چھُ یا زٔنۍ چھِ، اگرے یِم پننِس پانس مُسلمان ونان چھِ، کیٛاہ سٲنۍ رسوٗلِ تاجدارن کوٚرا یی؟ تٔمِس خلاف آو کرنہٕ، مگر تِمن اوس نہٕ یہِ رول کِہیٖنۍ۔ کیٛازِ گۄڈٕنیتھٕے چھِ یُس یہِ کرن وول چھُ، یِم سحرگی کرن وٲلۍ چھِ، یہِ سحر کرن وٲلۍ چھِ، کیٛاہ تھاوان تِم ایکسپیکٹیشن زِ سون عاقبت آسہِ صحیح؟ نہیں، ان کا عاقبت کبھی ٹھیک نہیں ہو۔ کیٛازِ رسول پاک صلی اللہ علیہ وسلم فرمو کہِ یِم آسن ہر وقت بے سکوٗن۔ یِمو یہِ قصہٕ خٲنی کٔر، تِم چھِ بے سکوٗن۔ تُہۍ وٕچھِو، گاڈن چھِ یِوان لگاونہٕ کِلۍ، سبحان اللہ، یِمو بخٕش نہٕ جانورن تامَتھ۔ کۄکرن چھِ یِوان پھاس دِنہٕ، تِمن منٛز چھِ یِوان تٲویٖزٕ برنہٕ۔ ٹھوٗلن منٛز چھِ یِوان ژرِ تہٕ کوتر چھِ یِوان مارنہٕ۔ حتیٰ کہِ وُنی وُنی بوٗز مےٚ اکھ کتھ اکھ کہِ ییٚتٮ۪تھ حظ چھُ اَسہِ لال چوکس منٛز اکھ کٔدل اکھ، یتھ أسۍ ونان چھِ فُٹ برج۔ سارنٕے آسہِ پاے، شاید بہٕ یتھ سُہ اوپن تہِ تۄہہِ برونٛٹھ کنہِ سارنٕے کرٕ۔ فُٹ برج چھُ لال چوکس منٛز، اتھ وٕچھِو تُہۍ، اتھ چھِ درجن واد قُلُف ترٲومٕتۍ نٲلۍ حظ۔ زن چھِ یِم ماتا ویشنو دیوی گژھان، مُسلمان ٲسِتھ چھِ یِم ماتا ویشنو دیوی ہٕنٛدِ خٲطرٕ یِم تھاوان تتٮ۪تھ گٔنٛڈِتھ، تاکہِ کٲنٛسہِ نتہٕ کٲنٛسہِ خلاف کرٕ ہا بہٕ ظُلُم۔ مگر وۄنۍ چھُس بہٕ اکھ التجا چھُ، یُس اسہِ سٲنۍ یہِ أزِچ نشست چھِ، اسہِ پزِ امہِ خٲطرٕ اکھ گژھُن۔ اسہِ پزِ، اسہِ خاص کر یِم سٲنۍ جوان چھِ، سٲنۍ سمجھن وٲلۍ، سونٛچن وٲلۍ چھِ، سٲنۍ حضرات، مولانا حضرات چھِ، سٲنۍ دٲنِشمند چھِ، سٲنۍ ادیٖب چھِ، سٲنۍ قلمکار چھِ، سٲنۍ طٲلب علم چھِ، سانہِ ماجہِ چھِ، بیٚنہِ چھِ، کورِ چھِ، یِمن پزِ اتھ خلاف اکہِ وِزِ اکھ گژھُن۔ کیازِ یُس تۄہہِ یِم سسٹم ہاوان چھِوٕ، یہِ چھِ سٲرٕے یِم جِنیات تھرٛوٗ کران حظ۔ یعنی کہِ یہِ چھِ تمہِ عقلہِ ہٕنٛز کٲم یۄس نفسٲنی عقل چھِ۔ تمہِ عقلہِ سۭتۍ چھِ یِم یژھان کہِ أسۍ کرو یِمن پٮ۪ٹھ اٹیک، أسۍ کرو یِتھ پٲٹھۍ۔ کیازِ تِمن چھُنہٕ مُدعا تہٕ مقصد کٕہٕنۍ آسان۔ تٔمۍ سٕنٛدِس گرس چھُنہٕ کِہیٖنۍ، مطلب، اس کے پاس، تٔمِس چھِو تُہۍ زیٖنِتھ کٔرِتھ گرٕ واتناوان۔ سُہ چھُ تُہُنٛد سایکالجِکل اِفیکٹ اکھ، یُس سایکالجی اکھ چھِ، سۄ سایکالجی کران کۄرپٹ۔ تَمہِ کۄرپٹ کرنہٕ پتہٕ چھُو تۄہہِ خٲطرٕ سُہ غلط چیٖز، مطلب، تۄہہِ آسِوٕ عام طور اوترٕ پٮ۪ٹھ سوشل میٖڈیا سۄ اکھ زنان مۄہنیو اکھ وٕچھ اَسہِ، کاکپورس منٛز چھِ آمٕژ اکھ سۄ زنان مۄہنیو اکھ آیہِ رٹنہٕ۔ سۄ چھِ عام گٔمٕژ، اوپن چھےٚ گٔمٕژ سۄ۔ تُہۍ وٕچھِو تٔمۍ کۭژاہ، مطلب، اِنسٲنیت چھِ کانٛپان یِتھیو چیٖزو سۭتۍ۔ کۄکرس کیٛاہ اوس تٔمۍ تھوٚومُت حظ کٔرِتھ، تتھ منٛز کیٛاہ اوسُن بوٚرمُت حظ؟ قبرستانن پٮ۪ٹھ گٔژھِو، ییٚتٮ۪تھ تُہۍ قبر وٕچھِو، تتٮ۪تھ چھِ یِم تٲویٖز۔ بہٕ وَنہٕ نہٕ گۄڈٕ تٲویٖز کینٛہہ، یہِ چھُ سحر حظ۔ تٲویٖز وَنُن چھُ غلط چیٖز حظ، کیٛازِ تٲویٖزس چھِ واریاہ بٔڑ اہمیت۔ تٲویٖز چھُ سانہِ خٲطرٕ قرآنِ پاک تہِ۔ باقٕے چیٖز چھِ، سٲنۍ بڑٮ۪ن بڑٮ۪ن گۄنماتن ہٕنٛز تِم کینٛہہ تِم کتھٕ چھِ، تِم تہِ چھِ سانہِ خٲطرٕ تعویٖذ۔ مگر یہِ چھُ، یُس یہِ سحر چھُ، کیازِ حضوٗرِ پاک صلی اللہ علیہ وسلم، بہٕ چھُس بیٚیہِ تہِ وَنان، مےٚ کوٚر بیٚیہِ رِپیٖٹ اَکہِ لَٹہِ، رسوٗلِ پُرنوٗرن صلی اللہ علیہ وسلم پٮ۪ٹھ تہِ کوٚرُکھ سحر۔ مگر یہِ کٕمن ہٕنٛز کٲم ٲس؟ یہِ اوس لامذہبن ہٕنٛز کٲم۔ تِم لامذہب یِمو نہٕ رسوٗلِ خۄداے صلی اللہ علیہ وصحبہ وسلم سمجھُے زانٛہہ۔ مگر رسوٗلِ پاکن صلی اللہ علیہ وسلمن ہُنٛد قول کیٛاہ اوس آسان کہِ "واغفر لأمتي"، میٲنِس اُمتس کر مغفرت۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمٕے یوت آسان تِم، یِم ہر وقتہٕ، ہر وقتہٕ، ہر ساتہٕ پننِس اُمتس خٲطرٕ مغفرت ٲسۍ کران، آسان کران تہٕ روزان تہِ کران۔ اور تِم پننِس اُمتس، یُس تِمن سۭتۍ یتھ پٮ۪ٹھ اسوہ حسنہ آسہِ، تِم کرن تتٮ۪تھ حظ کٲم، تِمن دِن تِم حوضِ کوثرٕچ ترٛیش چاناوَن تِمے پانہٕ۔ مگر اسہِ گوٚژھ دٮ۪ماغس منٛز وٕنکیٚس، ییٖتِس کالس اسہِ نِش یہِ سون سونٛچ چھُ، سٲنۍ سمجھدار سونٛچ چھُ، امہِ سۭتۍ گژھِ اسہِ اکوے چیٖز أنٛزراوٕنۍ کہِ أسۍ گژھو، أسۍ کرہو یکُت۔ اور ہر کُنہِ علاقس منٛز وٕچھو أسۍ، ییٚتٮ۪تھ اَتٮ۪تھ یِمو یِم فراڈ دُکان ترٛٲومٕتۍ چھِ، جعلی دُکان ترٛٲومٕتۍ چھِس، ییٚتٮ۪تھ یِمو سورس آف اِنکم یِمو بنٲومٕژ چھِ، تِمن پٮ۪ٹھ تھاوو أسۍ پوٗرٕ پٲٹھۍ، بیٚیہِ تھاوو أسۍ پننٮ۪ن گرن پٮ۪ٹھ نظر کہِ یِم کوٚت چھِ گژھان، کیٛاہ چھِ یِم کران، یِہُنٛد نظریہ کیٛاہ چھُ، یِم کیٛازِ چھِ یہِ کران۔ مگر یہِ گژھِ تیٚلہِ، ییٚمہِ وِزِ اکھ جوان، بہٕ چھُس ہر وقتہٕ، چاہے مےٚ انٹرویوز دِتۍ، چاہے مےٚ کانٛہہ تہِ سیمینار اوس، کانٛہہ فنکشن ٲس، اتھ منٛز کوٚر مےٚ أکسٕے چیٖزس فوکس کہِ أکِس جوانس پزِ ہُشیار گژھُن۔ اور ہُشیار گژھنہٕ خٲطرٕ چھُ تٔمِس صرف اکوے چیٖز، تٔمِس چھُ اپناوُن دیٖنِ محمدی رسول اللہ صلی اللہ علیہ وصحبہ وسلم۔ اسہِ چھُ اپناوُن اہلِ بیتن ہُنٛد، یُس تِمو اہلِ بیتو اسہِ تامتن کتھ واتنٲو۔ اسہِ چھُ واتناوُن حضرت علی کرم اللہ تعالیٰ وجہہ سُنٛد سُہ چیٖز، سُہ پرفیکٹ دیٖن، سُہ پرفیکٹ تصوف، یُس اسہِ منٛز گوٚژھ، اسہِ منٛز گٔژھۍ نہٕ فتنہٕ تہٕ فساد وۄتھٕنۍ کینٛہہ۔ فتنہٕ تہٕ فسادن ہُنٛد جڑ چھُ سون یُس یہِ سایکالجِکل اِفیکٹ اسہِ یِم تراوان چھِ، یِم جعلی جادوگر، جعلی نفر، یِم اسہِ سایکالجِکل اِفیکٹ تراوان چھِ، پتہٕ چھِنہٕ اسہِ راہِ نبیَس خٲطرٕ اتھ اصلہٕ کِس تصوفس نِش دوٗر کران، مگر لاگان چھِ تتھ چیٖزس سۭتۍ، یِم چیٖز اسہِ دُنیاہس منٛز اِنوالو کران چھِ، اکھ أکۍ سُنٛد دُشمن سپداوان چھِ۔ اور اگرے أسۍ سٲری جوان، یِم تہِ جوان چھِ اسہِ، خاص کر بہٕ چھُس بیٚیہِ تہِ کران، یِم تصوفس سۭتۍ وابستگی تھاوان چھِ، یِم اہلِ تصوف چھِ، یِم سمجھن وٲلۍ چھِ، یِمو سمجھمُت چھُ کہِ اللہ تعالیٰ سٕنٛز وتھ کیٛاہ چھِ، پرفیکٹ وتھ کیٛاہ چھِ، یِمن پزِ کرُن یہِ پننٮ۪ن پننٮ۪ن علاقن منٛز دِیِو تُہۍ پوٗرٕ پٲٹھۍ نظر۔ یِمن خلاف نِمو أسۍ کانٛہہ سُہ پلیٹ فارم اکھ بناوو، سُہ پلیٹ فارم، تاکہِ یِہنٛدۍ یِم دُکان گژھن بنٛد۔ اگرے وۄنۍ یِمن شِکس آمُت آسہِ، یِمن پونٛسہٕ تاوان آسہِ، یِمن رۄپیہِ تاوان آسہِ، أسۍ کرو یِہنٛدِ خٲطرٕ جمع، یِمن جعلی جادوگرن سُہ دِموکھ۔ مگر یُس سٲنِس کٔشیٖرِ ہٕنٛدِس کلچرس منٛز، سسٹمس منٛز یِمو بۄگُز ژون، سۄ نفرت ژٲنِکن، تمہِ سۭتۍ گژھِ ہا تِمن سۄ نفرت گژھِ ہا دوٗر۔ اگرے یِم، دوٚیِم چیٖز چھُ بیٛاکھ چیٖز کہِ یُس اسہِ فیٖلڈس منٛز، یُس اسہِ سون فیٖلڈ چھُ، یہِ چھُ اولیاہن ہُنٛد فیٖلڈ، یہِ چھُ گُنماتن ہُنٛد فیٖلڈ، یہِ چھُ صوٗفین ہُنٛد فیٖلڈ۔ یتھ فیٖلڈس منٛز گٔژھ آسٕنۍ راہِ نبیِچ کتھ، نہ کہِ أسۍ گژھو تِمن چیٖزن ہٕنٛدۍ عٲدی، تِمن چیٖزن ہُنٛد پیروی کرو أسۍ، یِم چیٖزن، یتھ چیٖزس رسول اللہ صلی اللہ علیہ وصحبہ وسلمن یا اہلِ بیتو نکار کوٚر۔ یِمو اہلِ بیتو صرف اکوے چیٖز سمجھایو کہِ تُہۍ کٔرتو پانہٕ ؤنۍ یکُت، تُہۍ پانٲوتو تہٕ دیُن، کیازِ اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ کربلہُک مُدعا تہٕ مقصدٕے چھُ کربلا اچھا کرو۔ مطلب، کربلا چھُنہٕ یُتُے یوت کہِ أسۍ کرو تعزیہ یوت، نہ، وہ تو جینوئن سی بات ہے، سُہ چھُ ضروٗری کہِ یِتھ پٲٹھۍ کیٛاہ چھُ کرُن، مگر کربلا اچھا کرو۔ اگر أسۍ اصل کرہو، اصلس میلہِ ہا اسہِ وصل تہِ اصل، تمیُک فصل تہِ میلہِ ہا اصل۔ سُہ میلہِ ہا تیٚلہِ، ییٚلہِ أسۍ یِمو شیطٲنی چیٖزو سۭتۍ، شیطٲنی فطرت سۭتۍ، شیطٲنی سونٛچ سۭتۍ پننِس پانس، پنُن پان یُس اَسہِ پنُن وجوٗد چھُ، پنُن یُس اَسہِ پنُن ڈانٛچہٕ چھُ، یہِ کرِہو منزہ تہٕ پاک۔ خاص کر بہٕ چھُس پننٮ۪ن یِم میانہِ ماجہِ، بیٚنہِ، مستوٗرات وٕنکیٚس یہِ ویٖڈیو وٕچھان حظ، تِمن چھُس بہٕ گُلۍ زٕ گٔنٛڈِتھ رِکویسٹ کران، ترٛٲیِو یہِ شیطانگی، کٔرِو اللہ تعالیٰ سٕنٛز عبادت۔ اگرے کانٛہہ غلط چھُ، تٔمِس خٲطرٕ تُلِو رۄبہٕ سٕنٛدِس کایناتس منٛز اَتھٕ تھوٚد، تٔمِس مٔنٛگِو، أمِس خٲطرٕ کر ہدایت۔ سُہ چھُ ہدایت کرن وول، تٔمِس تھوٚد چھُنہٕ ہدایت کرن وول کِہیٖنۍ۔ سُہ چھُ سُہ پاور، سُہ طاقت چھُ سُہ، ییٚمہِ سٕنٛدِ سۭتۍ سٲرٕے کایناتُک ذرٕ ذرٕ چلان چھُ۔ ذرٕ ذراتس چھُ سُہ نظر تھٲوِتھ۔ سُہ کیازِ کرِ نہٕ؟ ییٚلہِ نہٕ سُہ تٔمِس ہدایت کرِ تہٕ تیٚلہِ کُس کرِ؟ تیٚلہِ ما چھُ، تٔمۍ چھُ ووٚنمُت، بہٕ چھُس ارحم الراحمین، بہٕ چھُس رحم کرن وول، بہٕ چھُس رحیٖم، بہٕ چھُس رحمان، بہٕ چھُس ہر کانٛہہ چیٖز چھُ سُہ، مگر تٔمِس کیٛاہ کرِ یہِ شیطان اکھ، یُس شیطان پننیو پونٛسو خٲطرٕ أمۍ سٕنٛدِس دٮ۪ماغس گُمراہ کران چھُ۔ حتیٰ کہِ وۄنۍ چھُس بہٕ بیٚیہِ اکہِ لٹہِ میٖڈیا کہِ تھرٛوٗ، بہٕ چھُس بیٚیہِ تہِ ونان کہِ بہٕ چھُس میٖڈیاہُک شُکر گُزار کہِ یِم واتناوَن یہِ میسیج، میٲنۍ میسیج، یۄس سٲنۍ میسیج چھِ، یۄس حیات النبی صوفیہ موٗمٮ۪نٹٕچ میسیج چھِ، یۄس جماعت الاعتقاد انٹرنیشنلٕچ میسیج چھِ، یۄس ہیوٗمن ریسرچ فاؤنڈیشنٕچ میسیج چھِ، میٲنۍ سۄ میسیج واتنٲوِن یِم سٲرسٕے عوامس تام، تاکہِ أکِس أکِس گرس منٛز واتہِ یہِ میسیج کہِ یِمو چیٖزو سۭتۍ اَندِ نہٕ کِہیٖنۍ۔ یہِ چھُس بہٕ بیٚیہِ تہِ وَنان، it is only a psychological effect. یہِ چھُو تۄہہِ سایکالجی، دٮ۪ماغ یِمو تھٲومٕتۍ تُہٕنٛدۍ آوٕرۍ کٔرِتھ تِمو پٔرپزو سۭتۍ، یَتھ پٔرپز وَنان چھِ أسۍ موکلات، یعنی کہِ جِنیات سسٹم سۭتۍ۔ یِمو سۭتۍ چھُ، اگرے تُہۍ یہِ کران چھِو، یِم کار کران چھِو، ییٚمہِ سۭتۍ تُہۍ اکھ أکِس زاگان چھِو، یِمن سۭتۍ چھِو تُہۍ وقتس پٮ۪ٹھ چھُو تۄہہِ تہِ نۄقصان اَمہِ سۭتۍ تُلُن۔ کرن وٲلِس چھُ نۄقصان ٲسۍتھٕے، کرناون وٲلِس تہِ چھُ نۄقصان، اور تیوٗتاہ بوٚڑ نۄقصان۔ شاید اگرے تُہۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کٔرِو، پگاہ ما گژھِ خۄدا نخواستہٕ تُہٕنٛدِس اولادس سۭتۍ تہِ، تُہٕنٛزِ ماجہِ سۭتۍ تہِ، تُہٕنٛزِ بیٚنہِ سۭتۍ تہِ، تُہٕنٛزِ کورِ سۭتۍ تہِ۔ مگر اگرے وۄنۍ تُہۍ راہِ نبی سٕنٛدِس وقتس پٮ۪ٹھ، راہِ نبی سٕنٛدِس سسٹمس منٛز أژِو، تتہِ وٕچھِو تُہۍ، نبی چھُو سُہ چیٖز، وما ارسلناہ برحمتہ، سُہ چھُو رحمتاً للعالمین، اور سُے بخشہِ رحمت پنٕنۍ، اور ہر کٲنٛسہِ کرِ سٲنِس قومس، سٲنِس کٲشرِس قومس، سانٮ۪ن جوانن، سانٮ۪ن ماجن، سانٮ۪ن بیٚنٮ۪ن کرِ سُہ نبی پنُن ہدایت، اور تمہِ ہدایتہٕ سۭتۍ سُہ راہِ ہدایت لبو أسۍ۔ امہِ کھۄتہٕ بہتر چھُ، امہِ کھۄتہٕ بہتر چھُ أسۍ اگرے قرآن پرو، نماز چھِ، نماز پرو، بیٚیہِ روزو تِمن رٕتٮ۪ن نفرن سۭتۍ، تِمن سۭتۍ تھاوو صحبت، تِمن سۭتۍ تھاوو صحبت یِم اسہِ دیٖنہِ حق، راہِ نبی ہاون۔ حتیٰ کہِ یِمو چیٖزو سۭتۍ، بہٕ چھُس بیٚیہِ تہِ کیٹاگارِکلی چھُس بہٕ یہِ کتھ کران، کیازِ میٲنۍ ایج چھِ، بہٕ چھُس وُنہِ تُہنٛدٮ۪ن نظرن تل اکھ بچہٕ اکھ چھُس بہٕ، مگر مےٚ چھِ پننہِ جایہِ ایکسپیرینس اکھ گین کٔرمٕژ، مےٚ چھُ اکھ ایکسپیرینس اکھ کہِ یِم چیٖز چھِ صرف، صرف، صرف شیطٲنی کار۔ یِمو شیطٲنی کارو سۭتۍ نہ گژھِ کٲنٛسہِ کینٛہہ، نہ گژھِ کینٛہہ، مگر یُس یہِ شیطٲنی اِفیکٹ چھُ، یہِ چھُ تُہنٛدٮ۪ن گرن بے برکتی تہِ کران، تُہُنٛد رِزق تہِ نِوان، تُہُنٛد حٮ۪س تہِ نِوان، تُہُنٛد سونٛچ تہِ نِوان، تُہُنٛد سمجھ تہِ نِوان، اور ساروی کھۄتہٕ بوٚڑ چیٖز، تۄہہِ چھُو پنُن اِنسان چھُ سپدان اِنسان سُنٛد دُشمن۔ باقٕے چھُس بہٕ شُکُر گُزار بیٚیہِ تہِ، بیٚیہِ چھُس بہٕ تۄہہِ رِکویسٹ کران کہِ یُس یہِ میسیج چھِ، ییٖژاہ کوٗشِش گژھِ، ییٖژاہ کوٗشِش گژھِ، یہِ واتنٲیِو اکھ أکِس نِش۔ یہِ میسیج میٲنۍ، مےٚ نوتوان سٕنٛز، بہٕ گۄناہ گار سٕنٛز، یہِ میسیج گٔژھ ہر کٲنٛسہِ أکِس گرس منٛز۔ خبر یِیَکھ ما اِنصاف، خبر یِیَکھ ما اِنصاف، تاکہِ امہِ اِنصاف سۭتۍ اکھ اِنصاف یِیَکھ کہِ أسۍ اگر أمِس اِنسانس، یہِ اِنسان، أمِس ماجہِ، یۄس یہِ موج گژھان چھِ، أمِس گژھِ اِنصاف کہِ مےٚ نِش تہِ چھُ زامُت کانٛہہ۔ أمِس ماجہِ گژھِ یہِ اِنصاف تہِ، مےٚ چھُ کٲنٛسہِ یہِ دۄد تہِ دیُتمُت۔ کیازِ ساروی کھۄتہٕ بوٚڑ چیٖز چھِ یِہے موج، یتھ ماجہِ سٕنٛز، أمِس زنان مۄہنیو، ییٚمِس أسۍ عورت چھِ ونان، أمۍ سٕنٛزی بُنیادس پٮ۪ٹھ چھِ یہِ کاینات کھڑا گٔمٕژ۔ مگر یِہے اگرے اکھ أکۍ سٕنٛز دُشمن بنہِ، أسۍ کیٛاہ جواب دِمو تٔمِس ملک الجبارس؟ ییٚتہِ کرو أسۍ خبر کیٛاہ، مگر ییٚمہِ وِزِ سُہ سسٹم آسٮ۪س، ییٚمہِ وِزِ تور حساب آسٮ۪س، ییٚمہِ وِزِ تتٮ۪تھ جواب آسٮ۪س، تمہِ وِزِ کیٛاہ ونہِ سُہ؟ باقٕے بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار کہِ یہِ میسیج وٲتۍ۔ دوٚیِم چیٖز چھُ کہِ بہٕ چھُس جوانن تہِ، یہِ کنکلوٗڈ کرنہٕ برونٛٹھ، جوانن خاص کر، یہِ کٔرِو تُہۍ لوکیٹ حظ، یہِ وٕچھوُکھ تُہۍ یہِ سسٹم کِتھ پٲٹھۍ کیٛاہ، یتھ منٛز چھِ تۄہہِ حیات النبی صوفیہ موٗمٮ۪نٛٹ، جماعت الاعتقاد انٹرنیشنل سپورٹ آسہِ ضوٚرتھ۔ أسۍ چھِ ہر وِزِ، ہر ساتہٕ، ہر ساتہٕ تۄہہِ سۭتۍ سۭتۍ۔ أسۍ چھِ یژھان یہِ بیول، یُس یہِ غلط بیول چھُ، یہِ شیطٲنی فطرتُک بیول، ییٚمہِ ماجہِ کٔشیٖرِ منٛز نیست نابوٗد کرُن۔ والسلام۔